अस्सलाम वालेकुम, आप सबका खैर मकदम। यू वेलकम 93.5 रेड एफएम की एक नई प्रैंक में। दपान कोकर गए गब इस्तगफार पर्तो सरनी चुन कोत गए आज ये सरतो सरतो सरी कोकरन जी बेमारी सरी जी गब आज मिलो वस नंबर आक यम ची कैसर सब यम ची रेस्टोरेंट बिजनेस करन रेस्टोरेंट्स पर ची मन लगातार ये वहां कोकर ना वकर ना वांगे ना वांगे ना ची पता इस्ती दिमाग ता जत तो जनाब ये नंबर शस मिलो मुद أس تہ گندو خبر کوکرس کس مز بم لیٹس ڈائل دا نمبر برو لچ لوک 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 ہلو ہلو السلام علیکم وعلیکم السلام اے کیسا صاحب چھکس اہن حظ جناب یا بہ منظور حظ کس منظور یا تھی کوکر یہ صبح حظ اچھا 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 سو دن یہ چکن سپلائر اہن حظ آ ٹھیک پہ اہن حظ آ ٹھیک پہ مشکل حظ اور مجھے چون نمبر ہے گڑا سفرات حظ کھوت مے کیا جی یا تھی کوکر نمت صبح اہن ادھر ریسٹورنٹ کس نمبر کر جائے ہے ون بوز حظ کت بوز گڑا مجھے ونکس جانس پڑ آمت بنت کیا خیری چھا یہ حظ کران اس مے چھ تراوان یا تراوان چھ مے اس یا کوکر حظ اچھا کوکر اس تراوان پورا حظ ونان ہے اچھا یا یہ حظ فون کران یہ ونان دپان امس حظ راتھ ترم یہ سپلائی حظ شامس حظ اچھا ون کیا وگرے چھ کران سیود ون وگرے نس کیا یہ ونان دپان ژور پانچ کوکر ترم تمن بمار تھوڑا کمن یہ مہ ترت اہ اہن حظ تہ تہ نمت امی مز اچھا ٹھے کت مگر ٹھنا ون کم سے کم وچن گوس نا گوڈ ٹھے پتہ اہس مان ٹھ کلائنٹ اصل ہے مہ ہے بہت شانی موجود سویا سو پہ گو میں سفرات گو مے سو پہ دکان بند بہت سو پہ چون نمبر یوت ٹھانا بہت دان بہت ونان ہے اہن مے ون کیا گھت ونت مے سیود یم کھو کوکر مز کھی کس تہ مز لگ تم تہ ونان کیو چھ تم تھی پہ تندور انڈینس مز تھی ژٕ کیاہ بیکل کتھا چھ ونان مے پانس تہ کھیٚو وقتے زٕ پیٖس تۄہہِ کھیٚوٕ حظ پانس تہِ اہن حظ اتہِ کیاہ بہٕ چھُس ییٚمہِ دۄہ تہِ گژھٕ بہٕ وٕچھ نا ہُمہِ منٛز دِتا ییٚمہِ منٛز بہٕ چھُس نا لنچ کران أتی ریسٹورنٹس پٮ۪ٹھ دٔلیٖل کیاہ چھِ مےٚ ون تہٕ سیوٚد اگر ژےٚ پانس کھیوٚت نہ حظ ژےٚ ما سُہ پٮ۪ٹھ کینٛہہ جوش ووش باسان جسمس مطلب کتھا چھُکھ ونان ژٕ ما اکے زنگہِ سۭتۍ یی کران پنچ وہراوان ژےٚ ما چھُے دٮ۪ماغ گوٚمُت ژٕ ما چھُکھ چیتھ آمُت کُنہِ جایہِ ہے بہٕ حظ چھُس سیٚودُے وَنان ہے مےٚ حظ گژھِ مسلہٕ مےٚ حظ کَرَن دُکان بنٛد وٕچھ حظ اگر مےٚ خۄدا رٔچھِن کینٛہہ کیُتھ گوٚو نا بہٕ حظ مارٕ پان پَتہٕ نا مےٚ حظ چھُس ٹھیٖک مطلب تِم کیٛاہ ژٕ یِم ژٕ کَر کیٛاہ چھُ وَنان یِم راتھ ترٛٲوِتھ کِنہٕ آز ہے یِم حظ تۄہہِ صُبحٲے ٲسۍ نا گاڑِ منٛز ہے تِمنٕے منٛز حظ چھِ دَپان مےٚ باسان ٲٹھ نَو حظ آسہِ ہے ژٕ ما چھُکھ بیکل سوے اَسے لنٛچ تہِ مۄکلیو وۄنۍ کیٛاہ یِتھَے پٲٹھۍ تِمَے خٔریٖدارو کھے تہِ مے پانَے زٕ پیٖس کھے تَتھ سۭتۍ ہے تی حظ سُے وَنان پانَس ما چھُ تۄہہِ باسان اَچھا ژےٚ ما گژھِ ہُہ پٮ۪ٹھ پَنٕنۍ جایہِ باسان کہِ بہٕ کَڑٕ ہا پَلو نا ژےٚ چھی مَغز گۄڈٕ آسان بیچھان ژےٚ چھی آسان صُبحٲے کاربارَس سۭتۍ دٮ۪ماغا ژےٚ چھی پونٛسہٕ ژامُت کیٛاہ بَنہِ وۄنۍ کیٛاہ مَسلہٕ چھُ وۄنۍ کَتہِ ژھانٛڈَکھ بہٕ کٔمۍ کٔمۍ کھیوٚو ہے مےٚ ووٚن حظ بہٕ کیٛاہ کَرٕ مےٚ حظ کوٚر تقریٖباً حظ کوٚر مےٚ دۄن ترٛٮ۪ن نَفرَن فون مگر مےٚ حظ چھُ باسان أتھۍ کرٛیٹَس منٛز گٔے یُس ژےٚ نیوٗت نہٕ حظ کرٛیٹ اور أتھۍ منٛز حظ گٔے تِم کۄکَر اہن ژےٚ چھی مَغز خراب وۄنۍ کٔمۍ سُہ وَنہٕ بہٕ ییٚتٮ۪ن کیٛاہ اَکھتُے کَرٕہَن مےٚ یِمو ووٚن دوٚپُکھ اَسہِ حظ چھُ بون لیٚس ضوٚرَتھ مےٚ چھُ ہے منظوٗرَس کٔرِو فون لنٛچ مۄکلیو سورُے اَچھا پریشٲنی اَتھ تُلِتھ آلرٔڈی أنۍ مٕژ اَسہِ پَنٕنی پریشٲنی وۄنۍ تُجِتھ ژےٚ بیٛاکھ کیٛاہ بیکَل کَتھا ژےٚ چھےٚ باسان یِتھ پٲٹھۍ ژےٚ ما چھےٚ پَتہ یہِ چھِ تٔمۍ سٕے پریشٲنی آسان یُس زانہِ ہیٚلو مَنا یِم حظ چھِ کۄکَر ہے تام حظ أمِس حظ لٔج پھٲچ اَکھ مِنٹ حظ ہے کیٛاہ گوٚو ژےٚ کیٛاہ گوٚو ژٕ وَنتا مےٚ اَکھ چیٖز وۄنۍ اَسہِ چھا کَرُن کٲنٛسہِ کَنٹیکٹ چھا وَنُن چھا کٲنٛسہِ مےٚ ووٚن حظ اَکھ اگر حظ کٲنٛسہِ کینٛہہ گوٚو بہٕ کیٛاہ کَرٕ تیٚلہِ بہٕ حظ لوٚگُس تامَس فاسیا لَگَکھ وۄنۍ کیٛاہ کَرَے بہٕ مان ژٕ ژےٚ پانَس یِتھ پٲٹھۍ اَسہِ آلرٔڈی پریشٲنی کۭتِس کٲلۍ پٲٹھۍ کَریو وۄنۍ کار وار شروٗع تہٕ وۄنۍ أنۍ ژےٚ مٮ۪نٛگہٕ دَگا تُلِتھ کَسٹمَر یَپٲرۍ بیٛاکھ اَدا گۄڈٕ کَرٕ یِتھ پٲٹھۍ یہِ وَن وۄنۍ اَتھ کیٛاہ چھُ مَسلہٕ کیٛاہ چھُ ژےٚ کٔمۍ ووٚن نہ یہِ مےٚ ووٚن حظ اَکھ کَتھ ہے ژےٚ کَرنو تَس پانَس ٹٮ۪سٹ کُس ٹٮ۪سٹ اَتھ چھِنہٕ حظ وَنان ٹٮ۪سٹ کَرُن اگرَے یہِ درٛاو نہٕ حظ اگر ژےٚ تھوڑا جوش ووش چھُنہ جِسمَس باسان اَتھ حظ چھُ ٹٮ۪سٹ کَرناوُن اَہن حظ کُس ٹٮ۪سٹ چھُ کَرناوُن
مےٚ نہ چھُنہٕ تیوٗتاہ باقیو چھُنہ کھیٚمٕتۍ ساروٕے. اہن حظ بہٕ حظ وَنے اکھ کَتھ, مےٚ نہ حظ کھٲلۍ ژٕ نہٕ کیٚنٛہہ, بہٕ کھالے پانے, بہٕ وَنے سیوٚد, بہٕ وَنکھ ہے أمِس ہا کٔر مےٚ زبردستی تَمہِ ساتہٕ, أمِس ہا نیوٗ یہِ. ہے ژےٚ چھی مغز گٔمٕتۍ خراب, ژےٚ چھی فرسٹریشن آمٕژ, وَنان کیٛاہ چھُکھ ژٕ, ما چھی بیکل کَتھا, ژٕ ما چھُکھ, ژےٚ چھا دٮ۪ماغ گۄڈٕ برابر سورُے سیٹ چھا دٮ۪ماغ؟ ہے اَہن حظ بہٕ کیاہ کَرٕ, ژٕ آکھ صُبحٲے تہٕ نیوٗت وَنیو مےٚ تَمہِ ساتہٕ. اَتٮ۪ن ما چھی بیٚیہِ کانٛہہ نَفر, بہٕ کَرٕ ہا تٔمِس سۭتۍ گۄڈٕ کَتھ. ییٚتہِ نہٕ حظ چھُنہٕ مےٚ کٕہٕنۍ, ییٚتہِ نہٕ حظ چھُنہٕ, ییٚتہِ حظ چھِ, ییٚتہِ کٔمِس سۭتۍ کَرو, کٔرِو تُہۍ کَتھ. بہٕ وٕچھا گۄڈٕ ژٕ چھُکھا دٮ۪مٲغی برابر کِنہٕ نہ. ہے ییٚتہِ حظ چھُ مےٚ لۄکُٹ بوے, رَٹ حظ کَرو ژٕ حظ, ژٕ نہٕ حظ أمۍ سۭتۍ رَٹ, کَرو أمۍ سٕے سۭتۍ کَتھ. ہیلو ہیلو السلام علیکُم. وعلیکُم السلام. واریاہ ہے مےٚ وَنتا اکھ چیٖز, یِم یہِ چھُ اوسمُت تۄہہِ راتَس گَری, یِم ہا چیتھ وٮ۪تھ ترٛایہِ, أمِس حظ ٲسٕس مُشِک, أمِس حظ چھِ بُرُش کَرنٕے ترٛٮ۪ن دۄہَن. ہے بُرُش ہا ژٕ, تُہۍ کَمہٕ کانٛہہ اَڈٕ چھِو, کَمہٕ اَڈٕ چھِو تُہۍ, ژٕ وٕچھا گۄڈٕ یہِ چھا دٮ۪مٲغی چھا برابر, یہِ چھُ حظ نَوے سٹوری وَنان. کیاہ کَرِ کۄکَر دِتُن حظ تۄہہِ؟ اَہن حظ کیٛاہ دۄہَے چھُ دِوان تہٕ آز کیٛاہ دِنو دیُتُن, دۄہَے چھُ دِوان. بٮ۪مٲرۍ بٮ۪مٲرۍ کٔمۍ ووٚنو؟ ٹھیکدَرَن. ہے وۄنۍ کیٛاہ چھُ, وۄنۍ وۄنۍ مےٚ تا وۄنۍ کیٛاہ چھُ وۄنۍ تۄہہِ ٹھیکدَرَس وَنہٕ بہٕ, دَپَس پھٲج چھے, دَپَس وَلہٕ بہٕ منٛز چھَنہٕ بَرناووت, یہِ کُس چھُ ٹھیکدَر کُس چھُ؟ نہ تٔمۍ سُنٛد نمبر تہِ یا کیٚنٛہہ تہِ, بہٕ برناوَن بہٕ منٛز چھَنہٕ, نہ چھُ نمبرٕے, نہ چھُ نمبرٕے, دِ منظوٗرَس فون. سُہ حظ چھِ تحرت کَران. یا تۄہہِ ما چھو فرٛسٹریشَن آمٕژ, یا تۄہہِ ما چھُو, تُہۍ ما چھُو آمٕتۍ مَزار کِنۍ, تۄہہِ ما چھُو بٲژ آمٕتۍ پانَس, نہ کینٛہہ, سۄ چھِ کۄکرَس کَران تحرت. پاگل جماعتا چھِو تُہۍ, تٔر بہٕ یِمو اوٗرۍ, بہٕ یِمو اوٗرۍ, مےٚ مۄکلو نہٕ بٲے جان فون. ہیلو ہیلو ہے بہٕ حظ لوٚگ سا تامَس, ہے مےٚ وَنان بہٕ ما اوٗرۍ تابنَس, ژےٚ کُس چھُے ٹھیکدَر کُس چھُے؟ ہے چھِ علی. کُس علی؟ ترٛاے مےٚ ژےٚ نمبر یِتھٕے پٲٹھۍ, بہٕ وَنہٕ حظ کَرو کٔمیٖن نفرا چھِ, یِہوے گِنٛدنہٕ ہنا چھِ کَران. ہے وۄنۍ ترٛاوَس سورُے ژےٚ تہِ بوٗزمُت, مےٚ وَن حظ صرف, ژےٚ ما چھُے پانَس کیٚنٛہہ مَسلہٕ؟ نہ مےٚ نہ چھُنہٕ باسان تیُتھ کیٚنٛہہ. جوش ووش نہ, ٹھوٚل وول کیٚنٛہہ؟ ہے ژےٚ ما چھُے دٮ۪ماغ, چھُ یا ژےٚ خراب گوٚمُت, ہے مےٚ حظ چھُ, ژٕ وَن وۄنۍ ژےٚ کیٛاہ چھُے اگر یِتھٕے پٲٹھۍ, ژٕ ما چھُکھ بیکل یِتھٕے پٲٹھۍ. ہے بہٕ حظ ٹھیٖک, بہٕ حظ ٹھیٖک پانہٕ. کَتہِ چھُکھ ٹھیٖک؟ نہ مےٚ دِمَس ٹھیکدَر سُنٛد نمبر, ٹھیکدَر سُنٛد نمبر دِ مےٚ. ٹھیکدَر سُنٛد نمبر کَتہِ, سُہ نہٕ حظ چھُم نہٕ کِہیٖنۍ. کیٛازِ چھُنہٕ, ژٕ چھُکھ تٔمِس سۭتۍ کٲم کَران؟ ہے اَڈٕ پاگل جماعتا چھو اَتٮ۪ن کٔرمٕژ, یا گِنٛدٕ بٲشا چھِو کَران؟ اگرے اگرے ریسٹورنٹَس پیوٚو نہ ژےٚ چھاپہٕ, ہے اگر حظ کینٛہہ میون نام حظ ؤنۍزِ. نہ بہٕ کٔمۍ سُنٛد وَنہٕ, مےٚ کَتہِ پیٚیہِ چھاپہٕ بَنان حظ, بہٕ کیٛاہ گَرِ چھُس کۄکَر بَناوان, ژےٚ گوٚو یوٗتاہ کال کۄکَر دِوان؟ کیٛاہ بہٕ چھُس بَناوان گَرِ, اَدٕ وۄنۍ مےٚ چھا پَتہٕ, ژےٚ چھا وٕچھُن آسان یِتھ پٲٹھۍ, مےٚ وَنۍ مےٚ نِش مٲرِتھ ووت کَتُر, صاف کٔرِتھ, صاف کٔرِتھ ووت کۄکُر, تہٕ صاف کٔرِتھ کیٛاہ, صاف کٔرِتھ مےٚ ژےٚ دیُتُے. اَدٕ بہٕ چھا ژےٚ تی وَنان, یِتھ پٲٹھۍ واتان چھُ وُمبرَے گٔے کانٛہہ نَرٮ۪ر, کیٛاہ چھُ اَتھ منٛز, اَتہِ برنٲے ژےٚ تہِ بَمَن چھَنہٕ تہٕ بیٚیہِ برنٲے تٔمِس ٹھیکدَرَس. ہیلو ہیلو کیسر صاحب, رئیس محیودین بول رہا ہوں 93.5 ریڈ ایف ایم سے. کیا ہو گیا ہے رئیس صاحب, آلریڈی اس وقت بہت ٹینشن ہے. آپ کے ایک فرینڈ نے مجھے نمبر دیا تھا آپ کا, دوپک یم چھ ریسٹورنٹس منز دیوان کوکر وکر, سو جسٹ ڈو اے پرینک, اٹ واز اے پرینک کال ٹو یو. اچھا میں تو بہت پریشان ہو گیا کیونکہ ہم رول لیتے ہیں. وہ میں تو پوز کاشن ما کن جائے باسا کال زانگن نری. نہ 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 صرف چھ کوکر آواز ہچ باسا. بجاتے رہو.